اللہ تعالیٰ کٔرِن تِم سارنٕے بیمارن رحمتٕچ نظر، اسہِ کٔرِن لاش تہِ حفاظت، سٲنِس عیالس کٔرِن لاش تہِ حفاظت. دوستو، زان گژھِ نہٕ غرور یُن انسانس، کمہِ غرور کرِ انسان؟ تھکہِ پٮ۪ٹھ گژھٮ۪س رُکُن بُلہٕ گژھِ، کتھ لایق روزِ انسان؟ خاص طور چھِ بیٚیہِ یتھ دورس منٛز أسۍ اتھ متعلق فرموکھ، بٮ۪مارِ گژھن ننہِ نیہِ نیہِ، یِمن ہِنٛدۍ ناو لُکو بوٗزمٕتۍ آسن نہٕ کینٛہہ، یِمن ہِنٛدۍ ناو یہِ چھُ رٮ۪وایتس منٛز، یعنی نزل کل دود اوس اَسہِ بوٗزمُت پرانہِ زمانہٕ پٮ۪ٹھٕے، نزل کل دود دم دود یہِ اوس بوٗزمُت لۄکچارٕ پٮ۪ٹھٕے، مگر یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلمو تِم بٮ۪مارِ کیاہ، یِمن ہِنٛدۍ ناو ٲسۍ نہٕ بوٗزمٕتی لُکو، تِم بٮ۪مارِ گژھن عام. اس لیے انسان کیاہ تھیٚکنایہِ، تَوَے گژھِ نہٕ کانٛہہ جوان یِتھ کٲٹھۍ پَکُن کینٛہہ خطرناک آیَس منٛز، یہِ نہ حظ زبردست بٔٹھ چھُ، مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ. اوہ استغفر اللہ، اللہ تعالیٰ چھِ فرماوان ولا تم سُہ فِلحال تہِ مرہا، اے اِنسان ماس پَکان یِتھ کٲٹھۍ زٔمیٖن پٮ۪ٹھ، یِتھ کٲٹھۍ مہٕ پَکہٕ کینٛہہ، مرہا کیاہ غروٗر سان ماس پَکان، اِن نِکلن دخر کلر دہ، یہِ کیاہ چھُکھ ترٛاوان قدم زورٕ زورٕ، ژٕ نہ ہیٚکہِ نہٕ میٲنۍ زٔمیٖن دَبٲیِتھ کینٛہہ. کُس دَباے زٔمیٖن تَل آسہِ دَبٲیتَن، کیاہ دَباے زٔمیٖن، کیاہ دَباے نہ، بہٕ چھُس کَرٲٹی وول، اوس پَتہٕ دَباو تہٕ زٔمیٖن وَلَن تَب لوکَل جُبالہ تولا، کوتاہ تھٔزراو تہٕ پَنُن پان، کوے ہِمالیَس واتیٚکھ نہٕ کینٛہہ، پیٖر پَنچالَس واتیٚکھ نہٕ کینٛہہ، سُلیمان ٹینٛگَس واتیٚکھ نہٕ، کُنہِ آیہِ پہاڑَس واتیٚکھ نہٕ.